سارنٕے سمُن تہٕ پَرُن قبوٗل۔ آمین۔ اے حضرت زہرا سلام اللہ تمام مومنین خانہٕ تھٲیِن آباد، خانہٕ تھٲیِن آباد۔ علی الخصوص بیٚیہِ حضرت زہرا سلام اللہ علیہا و بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسلامس کٔرِن فتح ظفر عطا۔ آمین۔ اسلامس کٔرِن فتح ظفر عطا۔ آمین۔ تہٕ مجاہد اسلام چھِ اسلام خٲطرٕ نیران تہٕ جنگ کران۔ خداوند تِمن کر فتح ظفر عطا۔ آمین۔ محمد و آل محمد صلوات۔ سراغ دار مانایہِ من کل امر سلام، من کل امر سلام۔ امام خاص سوزان۔ دپان بوے بول، سمیمٕتۍ چھِو پننِس آقس سلام کرنہٕ خٲطرٕ۔ دوستدارو، بہٕ تہِ اتھ دارالسلام کٔرِتھ رحمتُک باب، بہٕ تہِ اتھ علی مرتضیٰ سٕنٛدیو مٲیو دارالسلام کٔرِتھ رحمتُک باب، بہٕ تہِ اتھ ساقی کوثر چھُم اذنِ چھُ دستور دُنیاہَس منٛز، اگر کٲنٛسہِ مناظر چھِ آسان، پتہٕ ییٚلہِ یورٕ سلام کروس، سُہ جوابِ سلام دِوان، اَمہِ پتہٕ چھِ توتہِ سُہ وَنان، "کیٛاہ خٲرٕے چھُیا؟ خیر پٲٹھۍ، خیر پٲٹھۍ کران۔" گژھو مولا علی علیہ الصلوۃ والسلامس مدحُک باب مُژراوو، سُہ دروازٕ مُژراوو، علی مرتضیٰ علیہ الصلوۃ والسلامس گژھو سلامہِ۔ ییٚلہِ جوابِ سلام دِیہِ پنُن آقا علی مرتضیٰ علیہ الصلوۃ والسلام، أسۍ وَنوس پنٕنۍ اہل احوال، کیٛازِ أسۍ چھِ دۄہَے دۄہ، أسۍ چھِ مُصیٖبتَس منٛز آمٕتۍ ہٮ۪نہٕ، أسۍ چھِ تَمہِ سۭتۍ آمٕتۍ ہٮ۪نہٕ، أسۍ چھِ حاجت منٛد، تَس ورٲے چھُنہٕ کانٛہہ حاجت رَوٲیی کَرَن وول۔ سٲری وَنو خۄشمَے دِل پنٕنۍ پنٕنۍ زبٲنۍ۔ اَدٕ سَمجھ أسۍ ٲدۍ دروازٕ ترٛاوان۔ کر تہٕ مُشکِل آسان، کر تہٕ مُشکِل آسان۔ دوٚپُس یا شاہ، ژٕ چھُکھ مُشکِل کُشا، کر تہٕ مُشکِل۔ ژےٚ چھِ واقعس پنُن دٲدۍ وَنان آگسا۔ ژٕ چھُکھ مُشکِل کُشا، کر مُشکِل۔ کس کس چھِ حاجت؟ کُس چھُ دٲدۍ وول؟ أسۍ سٲری وَنو، آ، سانیو۔ ژٕ چھُکھ مُشکِل کُشا، کر مُشکِل۔ أسۍ چھِ بے پرواہ، أسۍ چھِ بے پرواہ۔ یا شاہ، أسۍ چھِ۔ ژٕ چھُکھ مُشکِل کُشا، کر مُشکِل۔ یا شاہ، أسۍ چھِ۔ مُشکِل کُشا کر مُشکِل۔ عقیدت مند چھِ، سٲری چھِ پنٕنۍ پنٕنۍ حال گرفتار۔ اللہ مشکل کُشا، سارنٕے مشکل کُشٲیی۔ دپان سٲری، چھو خبر، یِمن اوس سورُے مدیٖنہٕ ماورُشی۔ کائناتٕکۍ بادشاہ چھِ مولائے کائنات نبی علیہ الصلوۃ والسلام۔ مگر آسن ییٚتہِ ستھ زٔمیٖن تاج، حضرت زہرا سلام اللہ۔ فکر زکا، کیٛازِ ستھ زٔمیٖن تاج حضرت زہرا سلام اللہ۔ اما اتھ بدلہٕ والن دیٖزیو حضرت زہرا سٕنٛدِس أمِس فرزندس، أمِس اکھ أکِس سٕنٛدِس بار بار کٔرِو۔ خدا ودا دیٖزیو۔ کیٛاہ سپُد؟ أمۍ سٕے امام علیہ الصلوۃ والسلام۔ تٔسۍ امام حسین ؤنۍزیو۔ اَتہِ قبر وار خٲطرٕ تٔسۍ امام حسین۔ اَتہِ قبرٕ وار خٲطرٕ تٔسۍ امام حسینس پیٚیہِ مُشکِلو۔ اَتہِ قبرٕ وار خٲطرٕ تٔسۍ امام حسین۔ اما کیٛاہ کوٚرُکھ تَس پَتہٕ؟ عزادارو آمُت چھُ۔ مٔرۍ تہٕ توبوٗد دَس تیٖر باران، کوٚرہَس تیٖر۔